عزیزو، سارنٕے چھُ موبایل۔ چھا موبایل کِنہٕ نہٕ؟ سارنٕے چھُ موبایلن منٛز قرآن۔ چھا حض کِنہٕ کِہیٖنۍ نہٕ؟ یہِ چھُ الگ چیٖز، پتہٕ أسۍ پران چھا کِنہٕ نہٕ؟ أسۍ چھِنہٕ زیادٕ موبایلس منٛز قرآن پران کینٛہہ، بلکہِ آز چھُ سُہ APL، BPL، CPL کیٛاہ تام چلان۔ تتھ سۭتۍ چھِ أسۍ 4-4 گٲنٛٹہٕ دِوان۔ کیٛاہ؟ 4-4 گٲنٛٹہٕ دِوان تتھ سۭتۍ۔ راتھ اوس اَسہِ کلاس، یعنی یِم جوان یِوان ٲسۍ، تِمو منٛز واریاہ کم آمٕتۍ۔ مےٚ دوٚپ، یِم کیٛازِ آمٕتۍ کم؟ دوٚپُکھ، کیٛاہ تام APL چھُ چلان۔ مےٚ دوٚپ، BPL کر لگہِ؟ ہاں؟ مےٚ دوٚپ، BPL کر لگہِ؟ تُہۍ وٕچھِو، اکھ جوان، پتہٕ ٲسۍ أسۍ کران تَمہِ سۭتۍ، کوتاہ ضایع چھُ کران یہِ وقت یہِ جوان۔ کم سے کم دوٚپُکھ، یہِ چھُ کران 20 اوور آسان۔ خبر اوور کیٛاہ گوٚو؟ پتہٕ دوٚپُکھ، کم سے کم چھِ لگان أکِس میچس 4 گٲنٛٹہٕ وٕچھنس۔ کٔژ گٲنٛٹہٕ؟ اللہ اللہ۔ یعنی ڈیلی دوٚپُکھ، یہِ حض چھُ پرٛٮ۪تھ دۄہ آسان۔ یہِ چھُ آسان، یعنی ڈیلی چھُ اکھ جوان، یُس اکھ بہتریٖن چیٖز اوس، ییٚمہِ سۭتۍ یہِ جوان ہیٚکہِ پروردگارِ عالمیٖنس تام۔ کِتھ پٲٹھۍ؟ قرآن، وقت آسٮ۪س کھولے قرآن تہٕ پرے، وقت آسٮ۪س کھولے دعائے جوشن کبیر تہٕ پرے، وقت آسٮ۪س کھولے کانٛہہ تہِ دعا پرے، گژھِ نا خۄدایَس نزدیٖک۔ مگر أسۍ کیٛاہ کران؟ أسۍ چھِ یہِ بہتریٖن چیٖز، بہٕ دَپہٕ نہٕ یہِ چھُ غلط چیٖز، نہ، یہِ چھُنہٕ غلط چیٖز۔ زندگی منٛز چھُ یہِ ضروٗری، مگر کٔمۍ سٕنٛدِ خٲطرٕ؟ یُس اَتھ صحیح استفادٕ کرِ۔ اور تٔمِس جوان سٕنٛدِ خٲطرٕ چھُ یہِ آفت، یُس یَتھ چیٖزَس غلط استعمال کران چھُ، 6 مِنٹَن، 10 مِنٹَن، 12 مِنٹَن، أڑِس گٲنٛٹَس منٛز چھُ 12 لَچھ رۄپیہِ تہِ ہاران۔ چھِ آز تِم کیٛاہ تام درٛامٕتۍ، تِم پمجی گیم کیٛاہ تام، گیم کیٛاہ تام۔ تٔمۍ سٕنٛدِ خٲطرٕ چھِ یہِ آفت۔ یِژھ آفتٕے چھَنہٕ کانٛہہ۔ مگر یُس یَتھ صحیح استفادٕ کرِ، تَس سٕنٛدِ خٲطرٕ چھِ یہِ نعمت۔ یِژھ نعمتٕے چھَنہٕ کانٛہہ۔ یعنی 4 گٲنٛٹہٕ چھُ اکھ جوان کران دۄہس منٛز ضایع۔ اے جوان، ژٕ کتہِ؟ ژٕ کتہِ؟ پگاہ یُتھُے ژٕ پروردگارِ عالمیٖنس نِش استاد گژھکھ، ژٕ ہا گژھکھ نہٕ، ژےٚ کرنَے کھڑا، ژےٚ کرنَے کھڑا۔ امہِ ساتہٕ یی ژےٚ اکھ سوال یِہوٚے کرنہٕ، اور یہِ سوال چھُ دۄن جاین، اکھ احتضار پتے، بیٛاکھ یُتھُے پگاہ محشر لگہِ، تمہِ ساتہٕ تہِ چھُ سوال، فيما أفنى، یعنی ژےٚ کتھ منٛز کٔرٕتھ پنٕنۍ جوٲنی فنا، صرف کتھ منٛز کٔرٕتھ پنٕنۍ۔ ژٕ ونکھٕ تمہِ ساتہٕ پروردگارِ عالمس برونٛہہ کنہِ، بہٕ اوسُس پرٛٮ۪تھ دۄہ APL وٕچھان۔ ژٕ چھُکھ 4 گٲنٛٹن أکسٕے جایہِ بیٚہوان، دوٚیمِس پورس پٮ۪ٹھ کھسان، ترٛیٚیمِس پورس پٮ۪ٹھ کھسان۔ مٲلِس دپان، میڈمہِ دوٚپ، آز چھِ چھُٹی۔ سرن دوٚپ، بہٕ یِمے نہٕ آز۔ اللہ اکبر، یِمن جوانن خٲطرٕ چھُ ضروٗری یہِ، تِکیازِ یِم چھِ مےٚ عزیٖز۔ اگر نہٕ بہٕ وَنہٕ یِمن، یِمن کُس وَنہِ؟ أسۍ ہٮ۪کو اکھ أکِس ؤنِتھ، یِم ہٮ۪کن مےٚ ؤنِتھ، بہٕ ہٮ۪کہٕ یِمن ؤنِتھ۔ تُہۍ بُزرگ چھِو اَمہِ نِش پاک، اَمہِ نِش مُبرا۔ تُہۍ ہیٚکِو نہٕ یِمن ؤنِتھ، مگر بہٕ ہٮ۪کہٕ یِمن یہِ ؤنِتھ۔ یہِ جوان کیٛاہ چھُ کران؟ یہِ چھُ کران دروازس لاک، برابر 4 گٲنٛٹن چھُ بیٚہوان أتی۔ وٕچھِو، نۄقصان کوٗتاہ چھُ گژھان أمِس جوانس۔ ہم چھِ أمۍ سٕنٛز سۄ موٗمٮ۪نٛٹ گژھان کم، حرکت گژھان، تحرک گژھان کم۔ ییٚلہِ تحرک کم گوٚو، أمِس چھُ کولسٹرال گژھان زیادٕ، چھا گژھان کِنہٕ کِہیٖنۍ؟ پتہٕ چھُ BP گژھان، پتہٕ چھُ شُگر گژھان، پتہٕ چھُ نتیٖجہٕ اتھ پٮ۪ٹھ واتان، کِڈنی چھِ پتہٕ فیل۔ گوٚو، یہِ چھُ مُل ہٮ۪وان کیٛاہ؟ اگر یہِ یِمو 4 گٲنٛٹو بجاے اَکُے گٲنٛٹہٕ وارِ منٛز گژھِ ہے، أکسٕے گٲنٛٹس وارِ منٛز گژھِ ہے، أکسٕے گٲنٛٹس کھہس پٮ۪ٹھ گژھِ ہے، گۄڈٕنیتھ روزِ ہے اصل صحت، کیٛاہ روزِ ہے؟ ٹھیٖک۔ دوٚیِم، اگر یہِ أکِس گٲنٛٹس پرٛٮ۪تھ دۄہ وارِ منٛز گژھِ، یہِ کٔژَن بٲژن سُنٛد کمایہِ سبزی؟ کمایہِ کِنہٕ کِہیٖنۍ؟ دوٚیِم، یہِ چھُ موبایل منٛز چھُ ہُتھ۔ راتھ اوس مےٚ اکھ دوست ہاوان، تٔمۍ سُنٛد سُہ ایکشن، سُہ چھُ نعت وان۔ اگر نہٕ تٔمِس منٛز یہِ بال کرنٕچ صلٲحیت آسہِ، اصلا تٔمِس وٕچھی نہٕ کانٛہہ۔ تٔمۍ چھِ أسۍ کٔرمٕتۍ گُمراہ۔ اَسہِ اوس آیڈیل، اَسہِ ٲسۍ نموٗنہٕ بناوٕنۍ کٕم؟ ائمہ معصومین علیہم السلام۔ سُہ چھُ نعت وان اِنسان، سون جوان چھُ دَپان، بہٕ تہِ کرٕ یِہوٚے ایکشن، بہٕ تہِ کرٕ اَمہِ آیہِ بال۔ اللہ اکبر۔ ژٕ کتھ عالمس منٛز چھُکھ؟ ژٕ کیٛاہ جواب دِکھ پگاہ پروردگارے؟ پٔرِو صلوات۔ بہرحال، اگر جوان ناراض آسن گٔمٕتۍ، مےٚ چھُ پَے یِم آسن ناراض گٔمٕتۍ کینٛہہ، تہٕ البتہ کُنہِ ساتہٕ کرٕ بہٕ خۄش تہِ۔ پٔرِو صلوات۔ اللهم صل۔ بہرحال، پروردگار۔